وۄتھنہٕ۔ ابن القیم فرماوان، دپان، یُس مال رۄبہٕ سٕنٛدِ وتہِ منٛز خرٕچ کرِ، تۄہہِ چھو پتہ أمِس کیٛاہ چھُ بیٛاکھ اجر؟ عٲبن کرِ ستر پروردگار۔ أسۍ ہے چھِ عٲب دار، کر سانٮ۪ن عیبن پردٕ، کر سانٮ۪ن عیبن ستر۔ اے عرشٕکۍ آغہٕ، اسہِ چھُ اعتراف، اسہِ چھِ واریاہ خطا گٔمٕتۍ، عٲب گٔمٕتۍ۔ ژٕے چھُکھ پردٕ کرن وول، کر یتھ جماعتس عٲبن پردٕ پوشی، کر سانٮ۪ن گۄنہن پردٕ پوشی۔ آمین یا رب العالمین۔ گۄناہن پٮ۪ٹھ بہٕ شرمندہ، الہی وۄنۍ عفو کرتم۔ گۄناہن پٮ۪ٹھ بہٕ شرمندہ، الہی وۄنۍ عفو کرتم۔ سٮ۪ٹھاہ مُجرِم بہٕ چھُس آگاہ، الہی وۄنۍ عفو کرتم۔ سٮ۪ٹھاہ مُجرِم بہٕ چھُس آگاہ، الہی وۄنۍ عفو کرتم۔ کر یتھ جماعتس عفو تہٕ درگُزر، حاضریٖنن کر عفو تہٕ درگُزر، ونن والٮ۪ن بوزن والٮ۪ن کر عفو تہٕ درگُزر۔ آمین یا رب العالمین۔ رۄبا، اسہِ چھُے اعتراف، خطا کانٛہہ مےٚ ترٛووُم ما، گۄناہ کانٛہہ مےٚ ترٛووُم ما۔ خطا کانٛہہ مےٚ ترٛووُم ما، گۄناہ کانٛہہ مےٚ ترٛووُم ما۔ مگر کران وۄنۍ بہٕ چھُس توبہ، الہی وۄنۍ عفو کرتم۔ کران وۄنۍ بہٕ چھُس توبہ، الہی وۄنۍ عفو کرتم۔ سٮ۪ٹھاہ مُجرِم بہٕ چھُس آگاہ، الہی وۄنۍ عفو کرتم۔ وأنتم مسلمون۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: من ذا الذي يقرض الله قرضا حسنا فيضاعفه له. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یِم غم تہٕ ستم سٲنۍ از ژلراوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژلراوِ خۄدا سون۔ بے شک چھُ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ اُمید چھم پرٛٮ۪تھ داغ از نہناوِ خۄدا سون۔ اُمید چھم پرٛٮ۪تھ داغ از نہناوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ پرٛٮ۪تھ طرفہٕ حٲیِل مِلتس از مسلہٕ سٮ۪ٹھاہ کرٛیٖٹھۍ۔ پرٛٮ۪تھ طرفہٕ حٲیِل مِلتس از مسلہٕ سٮ۪ٹھاہ کرٛیٖٹھۍ۔ یِم مسلہٕ پننہِ فضلہٕ سۭتۍ أنٛزراوِ خۄدا سون۔ یِم مسلہٕ پننہِ فضلہٕ سۭتۍ أنٛزراوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ تمام قسمٕکۍ حمد، ثنا، تعریف، شکر سزاوار اللہ تعالیٰ ہس، یُس رب مالک الملک، یس یژھن بادشٲہی عطا کرٕنۍ، تس کرن بادشٲہی عطا، یس یژھن بادشٲہی چھینٕنۍ، تس چھینن بادشٲہی۔ وتعز من تشاء وتذل من تشاء۔ یس صاحبس یژھن اللہ تعالیٰ عزت سۭتۍ نوازُن، تس دِوان واریاہ زیادٕ عزت۔ یس اللہ تعالیٰ یژھن ذلیل و رسوا کرُن، تس کرن رب ذلیل تہٕ رسوا۔ بیدک الخیر، خٲر چھُ تٔسۍ ربس نِش۔ انک علی کل شیء قدیر، سُے رب چھُ پرٛٮ۪تھ أکِس چیٖزس پٮ۪ٹھ مکمل قدرت تھاون وول۔ یس سُہ دی ہدایت، تس کُس کرِ گمراہ؟ یس سُہ گمراہ کرِ، تس کُس ہیٚکہِ ہدایت دِتھ؟ أسۍ سٲری چھِ گوٲہی دِوان، کانٛہہ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ جل شانہ جل ذکرہ۔ کانٛہہ چھُنہٕ عبادتس لایق سوائے حضرت اللہ جل شانہ جل ذکرہ۔ بیٚیہِ چھِ أسۍ سٲری گوٲہی دِوان، محمد صلی اللہ علیہ وسلم چھُ رب سٕنٛدِ بندٕ بیٚیہِ تسٕنٛدِ رسول۔ تِم چھِ خاتم النبیین بنٲیِتھ اللہ تعالیٰ ہن مبعوث فرمٲومٕتۍ۔ ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ بالخصوص، تمام مسلمانن ہٕنٛدِ طرفہٕ بالعموم، تِہنٛدِس مقدس ذاتس پٮ۪ٹھ ٲسِن درود تہٕ سلام۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن تِمن عظیٖم نفوٗسِ قدسیہن، یِمن أسۍ حضرات صحابہ چھِ ونان۔ بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛز رحمت بزرگانِ دیٖنن، اولیاء کاملینن، نیک تہٕ صالح لوٗکن، پرہیزگار لوٗکن، تِمن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز رحمت۔ اسہِ حاضریٖنن تہِ دِیِن رب پننِس رحمتس منٛز جاے۔ آمین یا رب العالمین۔ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مال خرٕچ کرُن، یہِ چھِ واریاہ بٔڑ عبادت تہٕ نیکی ہٕنٛز کٲم۔ قرآن و حدیثس اندر چھُ امِچ بڑٕ فضیلت آمٕژ بیان کرنہٕ۔ انفاق کرُن، رب سٕنٛدِ وتہِ منٛز پنُن مال خرٕچ کرُن چھُ مالس کران پاک۔ یہِ چھُ تُہنٛدِس مالس کران پاک۔ معاشرس منٛز چھُ محبت پٲدٕ کران اور مدد کرنُک جذبہٕ تہِ چھُ اتھ سۭتۍ سۭتۍ پٲدٕ سپدان۔ اوے چھُ بیان کران شیخ الاسلام امام ابن تیمیہ رحمہ اللہ سٕنٛدۍ شاگرد رشید حافظ ابن القیم رحمۃ اللہ۔ امام ابن القیم رحمہ اللہ چھِ فرماوان، ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز چھُ مال خرٕچ کران، تدفع البلاء، یہِ چھُ مصیبتن ٹالان، یہِ چھُ مصیبت تۄہہِ نِش دوٗر کران، یہِ چھُ تکلیف تۄہہِ نِش دوٗر کران۔ امہِ علاوٕ یہِ چھُ تُہنٛدِ خطا کران معاف۔ یہِ چھُ تُہنٛدِ خطا کران معاف۔ کیازِ نبی علیہ السلام فرمو حضرت معاذ ابن جبل رضی اللہ عنہس، فرمٲیس گوٚبرٕ، الصدقة تطفئ الخطيئة كما يطفئ الماء النار۔ رب سٕنٛدِ وتہِ منٛز خٲرات کرُن، رب سٕنٛدِ وتہِ منٛز مال صدقہٕ کرُن، رب سٕنٛدِ وتہِ منٛز انفاق کرُن۔ ژےٚ چھے گوٚبرٕ پتہ، یہِ چھُ تِتھے پٲٹھۍ گۄنہن ختم کران، یِتھ پٲٹھۍ نار چھُ لٔکرِ ختم کران۔ گوٚبرٕ، رب سٕنٛدِ وتہِ منٛز ٲسۍ خرچاوان مال۔ ابن القیم فرماوان، یہِ چھُ تُہنٛدۍ گۄناہ کران ختم، یہِ چھُ تُہنٛدۍ گۄناہ مٹاوان۔ تحفظ المال، یہِ چھُ تُہنٛدِس مالس حفاظت کران۔ کٔرِن رب سٲنِس جانس تہٕ مالس حفاظت۔ رب سٕنٛدِ وتہِ منٛز مال خرٕچ کرُن، یہِ چھُ تُہنٛدِس جانس کران حفاظت، تُہنٛدِس رزقس منٛز کران کُشادگی، تُہُنٛد رزق کران وسیع۔ یُتُے یوت نہٕ کینٛہہ، تفرح القلب، یہِ چھُ تُہنٛدِس دِلس سکوٗن کران عطا، یہِ چھُ تُہنٛدِس دِلس مسرت کران عطا، یہِ چھُ تُہنٛدِس دِلس خوشی کران عطا۔ ییٚلہِ تُہۍ رب سٕنٛدِ وتہِ منٛز چھُو مال خرٕچ کران، رب سٕنٛدِ وتہِ منٛز ییٚلہِ تُہۍ مال چھُو خرٕچ کران، ابن القیم فرماوان، اتھ اندر چھِ شیطان سٕنٛز ناکٲمی، اتھ اندر چھِ شیطان سٕنٛز ناکٲمی۔ کیازِ حدیثس، قرآن مجیدس منٛز چھُ رب فرماوان، الشیطان یعدکم الفقر، شیطان چھُ تۄہہِ غُربتُک خوف دِوان، یہِ نہ مال خرٕچ کٔرِو۔ حالانکہ پوٚز چھُ یہِ، یُس مال تُہۍ رب سٕنٛدٮ۪ن وتن منٛز خرٕچ کٔرِو، سُہ تہِ چھُنہٕ تۄہہِ پنُن کینٛہہ، سُہ تہِ چھُنہٕ تۄہہِ پنُن کینٛہہ۔ اردو شٲعر چھُ ونان، جان دی، دی ہوئی اسی کی تھی، حق تو یہ ہے کہ حق ادا نہ ہوا۔ اگر زُو تہِ کرکھ قربان در راہِ حضرت اللہ جل شانہ جل ذکرہ، یاد تھٲیزِ زُو قربان کرن والہِ، یہِ زُو چھُے نہٕ پنُن، یہِ جان چھے نہٕ پنٕنۍ، یہِ تہِ چھُے امانت پروردگار عالمین سُنٛد۔ جان دی، دی ہوئی اسی کی تھی، حق تو یہ ہے کہ حق ادا نہ ہوا۔ زُو دِتھ تہِ ؤنۍزٮ۪س، میانہِ رۄبہٕ، یہِ حق ادا کرُن اوس، سُہ حق ہیوٚکُے نہٕ مےٚ کمزور بندن کٔرِتھ ادا۔ مال چھُ تٔمۍ سُنٛدُے، مال چھُ تٔمۍ سُنٛدُے۔ ییٚلہِ تُہۍ یہِ تٔمۍ سٕنٛدے وتہِ منٛز خرٕچ کٔرِو، اتھ اندر چھِ شیطان سٕنٛز ناکٲمی۔ اتھ اندر چھِ شیطان سٕنٛز ناکٲمی، تِکیازِ شیطان چھُ تۄہہِ فقرُک دِوان خوف۔ اگر مال رۄب سٕنٛدِ وتہِ منٛز خرٕچ کوٚروٕ، غُربت پیٚیوٕ، غریٖب گٔژھِو، مُفلِسی پیٚیوٕ۔ ہے، مُفلِسی پیٚیوٕ۔ توے چھُ انسان پنُن مال تھاوان بچٲیِتھ، دپان، تس کوٹھس گٔژھ نہٕ مُفلِسی پیٚنۍ، غُربت پیٚنۍ۔ مگر اسہِ گژھِ رب العالمین سٕنٛدِس فضلس پٮ۪ٹھ آسُن اعتماد۔ تٔمۍ چھِ پانے رزقٕچ ذمہٕ دٲری پننِس اختیارس اندر تھٲومٕژ۔ تٔمۍ چھُ قرآنِ مجیدس منٛز کوٚرمُت اعلان، ما من دابة في الأرض إلا على الله رزقها۔ تٔمۍ چھُ قرآنس منٛز کوٚرمُت بیٚیہِ جایہِ اعلان، والله خير الرازقين۔ پریشان گژھنٕچ چھنہٕ ضروٗرت کینٛہہ۔ شیطان چھُ فقرُک دِوان خوف۔ تُہۍ گٔژھِو پریشان، شاید پیٚیہِ غُربت رۄب سٕنٛدِ وتہِ منٛز مال خرٕچ کرنہٕ سۭتۍ۔ قسم اللہ تعالیٰ سُنٛد، رۄب دپان، اتھ منٛز چھِ شیطان سٕنٛز ناکٲمی۔ رحمان ییٚلہِ تۄہہِ فضل کرنس پٮ۪ٹھ یِیہِ، تیوٗت کرِ فضل رۄبِ جلیل، یُس نہٕ زانٛہہ تہِ سورِ۔ رۄبا کر یتھ جماعتس پٮ۪ٹھ پنُن فضل۔ آمین یا رب العالمین۔ حکمت سے ملا نہ کدو کا وس سے ملا، حکمت سے ملا نہ کدو کا وس سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ مولا دیتا ہے شان رزاقی سے، مولا دیتا ہے شان رزاقی سے، بندہ سمجھتا ہے کوشش سے ملا۔ مال اللہ تعالیٰ سُنٛد۔ ییٚلہِ تُہۍ یہِ رۄب سٕنٛدٮ۪ن وَتَن منٛز چھِو خرٕچ کران، اَتھ اندر چھِ شیطان سٕنٛز ناکٲمی۔ ابن القیم فرماوان، دپان، یُتُے ہوت نہٕ کینٛہہ، ییٚلہِ تُہۍ رۄب سٕنٛدِ وَتہِ منٛز چھِو مال خرٕچ کران، امہِ سۭتۍ چھُو تۄہہِ تزکیہ نفس گژھان حٲصِل، تُہنٛدِس نفسس چھُ کران پاک ذاتِ پاکِ حضرت اللہ۔ تُہنٛدِس نفسس چھُ رۄب کران پاک۔ مال چھُ نفسس ٹوٹھ آسان۔ ییٚلہِ تُہۍ مال رۄب سٕنٛدِ وَتہِ منٛز خرٕچ کٔرِو، تۄہہِ کٔرِوٕ نفسٕچ پٲکی عطا ربِ کائنات۔ یُتُے ہوت نہٕ، ییٚلہِ تُہۍ رۄب سٕنٛدِ وَتہِ منٛز کٔرِو مال خرٕچ، تُہۍ گٔژھِو اللہ تعالیٰ ہس نزدیٖک، تُہۍ گٔژھِو رۄبس قریٖب، بیٚیہِ گٔژھِو دُنیہکٮ۪ن انسانن تہِ قریٖب، تِمن تہِ گٔژھِو نزدیٖک۔ رب العالمین تہِ کرِ تۄہہِ سۭتۍ محبت، دُنیہٕکۍ خلق تہِ کرن تۄہہِ سۭتۍ محبت۔ ییٚلہِ تُہۍ رۄب سٕنٛدِ وَتہِ منٛز دِیِو پنُن مال، ییٚلہِ تُہۍ رۄب سٕنٛدِ وَتہِ منٛز دِیِو پنُن مال، یُتُے ہوت نہٕ، ابن القیم فرماوان، دپان، یُس مال رۄب سٕنٛدِ وَتہِ منٛز خرٕچ کرِ، تۄہہِ چھو پتہ أمِس کیٛاہ چھُ بیٛاکھ اجر؟ عٲبن کرِ ستر پروردگار۔ أسۍ چھِ عٲب دار، کر سانٮ۪ن عیبن پردٕ، کر سانٮ۪ن عیبن ستر۔ اے عرشٕکۍ آغہٕ، اسہِ چھُ اعتراف، اسہِ چھِ واریاہ خطا گٔمٕتۍ، عٲب گٔمٕتۍ۔ ژٕے چھُکھ پردٕ کرن وول، کر یتھ جماعتس عٲبن پردٕ پوشی، کر سانٮ۪ن گۄنہن پردٕ پوشی۔ آمین یا رب العالمین۔ گۄنہن پٮ۪ٹھ بہٕ شرمندہ، الہی وۄنۍ عفو کرتم۔ گۄنہن پٮ۪ٹھ بہٕ شرمندہ، الہی وۄنۍ عفو کرتم۔ سٮ۪ٹھاہ مُجرِم بہٕ چھُس آگاہ، الہی وۄنۍ عفو کرتم۔ سٮ۪ٹھاہ مُجرِم بہٕ چھُس آگاہ، الہی وۄنۍ عفو کرتم۔ کر یتھ جماعتس عفو تہٕ درگُزر، حاضریٖنن کر عفو تہٕ درگُزر، ونن والٮ۪ن بوزن والٮ۪ن کر عفو تہٕ درگُزر۔ آمین یا رب العالمین۔ رۄبا، اسہِ چھُے اعتراف، خطا کانٛہہ مےٚ ترٛووُم ما، گۄناہ کانٛہہ مےٚ ترٛووُم ما۔ خطا کانٛہہ مےٚ ترٛووُم ما، گۄناہ کانٛہہ مےٚ ترٛووُم ما۔ مگر کران وۄنۍ بہٕ چھُس توبہ، الہی وۄنۍ عفو کرتم۔ کران وۄنۍ بہٕ چھُس توبہ، الہی وۄنۍ عفو کرتم۔ سٮ۪ٹھاہ مُجرِم بہٕ چھُس آگاہ، الہی وۄنۍ عفو کرتم۔ چھِ لاکم تِژھ کٔرِتھ مےٚ پٮ۪ٹھ تھٲمٕژ شیطانِ مردوٗدن۔ چھِ لاکم تِژھ کٔرِتھ مےٚ پٮ۪ٹھ تھٲمٕژ شیطانِ مردوٗدن۔ بناوتم مےٚ پنُن بندہ، الہی وۄنۍ عفو کرتم۔ بناوتم مےٚ پنُن بندہ، الہی وۄنۍ عفو کرتم۔ سٮ۪ٹھاہ مُجرِم بہٕ چھُس آگاہ، الہی وۄنۍ عفو کرتم۔ ییٚلہِ تُہۍ رۄب سٕنٛدِ وَتہِ منٛز کٔرِو مال خرٕچ، یہِ مال خرٕچ کرُن، یہِ کرِ تُہنٛدٮ۪ن عیبن ستر، تُہنٛدٮ۪ن عیبن کرِ یہِ ستر، یُتُے ہوت نہٕ کینٛہہ۔ ییٚلہِ تُہۍ رب العالمین سٕنٛدِ وَتہِ منٛز کٔرِو مال خرٕچ، ابن القیم رحمہ اللہ کرن بیان، تُہنٛدِ عمرِ دی برکت ذاتِ پاکِ حضرت اللہ۔ عمر بڑایہِ اللہ تعالیٰ، عمرِ منٛز دی اللہ تعالیٰ برکت۔ ییٚلہِ تُہۍ رۄب سٕنٛدِ وَتہِ منٛز خرچٲیِو مال، مَرُن چھُ اَسہِ سارنٕے، قبرِ اندر چھُ اَسہِ وَسُن سارنٕے۔ حقیٖقت چھِ یی، منہا خلقناکم وفیہا نعیدکم ومنہا نخرجکم تارۃ اخریٰ۔ سٲنۍ ابتدا تہِ چھِ میٚژ، اور ییٚلہِ أسۍ گُزرو، سون اختتام گژھِ میٚژِ اندرٕے۔ أسۍ یِمو میٚژِ منٛز ترٛاونہٕ۔ ابن القیم فرماوان، ییٚلہِ تُہۍ رب العالمین سٕنٛدِ وَتہِ منٛز دِیِو پنُن مال، رۄب سٕنٛدِ وَتہِ منٛز مال دِنہٕ سۭتۍ بچایہِ تُہۍ عذابِ قبر نِش ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ قبرِ منٛز عذابٕکۍ فرشتہٕ یِیَن کلہٕ طرفہٕ، کھۄرن ہٕنٛدِ طرفہٕ، دٔچھنہِ طرفہٕ، کھووُرِ طرفہٕ، کلہٕ طرفہٕ یِیَن نٮ۪ماز یی، یہِ رُکایہِ یِمن عذاب کرنہٕ نِش۔ بیٚکہِ طرفہٕ یِیَن، اپٲرۍ یی حج کرُن، بیٚکہِ طرفہٕ یِیَن، اپٲرۍ یِیَن روزٕ، بیٚکہِ طرفہٕ یِیَن، اپٲرۍ یی خرٕچ کرُن یُس أمۍ رۄب سٕنٛدِ وَتہِ منٛز مال دیُتمُت آسہِ۔ یہِ شخص روزِ عذابِ قبر نِش محفوٗظ۔ رۄبا، اَسہِ تہِ تھاو عذابِ قبر نِش محفوٗظ۔ آمین یا رب العالمین۔ ابن القیم فرماوان رحمہ اللہ، ییٚلہِ تُہۍ رب العالمین سٕنٛدِ وَتہِ منٛز مال خرٕچ کٔرِو، قیامت کہِ دۄہ ییٚلہِ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ، ییٚلہِ نہٕ کانٛہہ سایہِ کرن وول آسہِ، أمِس مال خرٕچ کرن وٲلِس کرِ عرشِ عظیٖمُک سایہِ عطا ربِ کائنات۔ آز چھُ اَسہِ یہِ گوٚب باسان، رۄپیہِ 100 دیُن، رۄپیَس 500 دِنۍ، رۄپیہِ 1000 دیُن، مگر یاد تھٲیزیو، یہِ 100 رۄپیہِ دیُن، یہِ 1000 رۄپیہِ دیُن، یِم رۄپیَس 500 دِنۍ، یا رۄپیَس 5000 یا 10,000 دِنۍ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز، یہِ بَنہِ قیامت کہِ دۄہ عرشِ عظیٖم کہِ سایُک بٲعث تُہنٛدِ خٲطرٕ انشاءاللہ۔ تۄہہِ چھُو نا تٔمِس صحابی سُنٛد واقعہ بوٗزمُت؟ ییٚلہِ نبی علیہ السلام و صحابن مال موٚنگ، أمِس اوس نہٕ کِہیٖنۍ سوایہِ اکھ کھٔزٕر، سوایہِ اکھ کھٔزٕر۔ اگر أسۍ آسہَو، أسۍ منٛدچھہَو، ہے، اکھ کھٔزٕر کیٛاہ دِمہٕ بہٕ؟ أسۍ چھِ 100 دِنس مثال کُنہِ ساتہٕ منٛدچھان۔ یہِ صحابی آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، تۄہہِ ژھونٛڈوٕ مال، مےٚ نِش چھُنہٕ مال، مےٚ نِش چھُ صرف اکھ کھٔزٕر۔ اکھ کھٔزٕر چھُ، بہٕ چھُس یہِ مال پنُن، یہِ اکھ کھٔزٕر رۄب سٕنٛدِس دربارس منٛز پیش کران۔ نبی علیہ الصلوۃ والسلام روٚٹ أمۍ سُنٛد یہِ اکھ کھٔزٕر۔ تۄہہِ چھو پتہ کیٛاہ فرمویس؟ فرمویس، مےٚ چھُ اُمید ییٚلہِ قیامت بپا گژھِ، یتھ کھٔزرس بنایی ژےٚ پہاڑ رب العالمین۔ نیکین ہُنٛد پہاڑ بنی أکِس کھٔزرس۔ أکِس کھٔزرس بنی نیکی ہُنٛد پہاڑ۔ مےٚ چھُ اُمید، ییٚلہِ قیامت بپا گژھِ، ژےٚ بنایی یتھ کھٔزرس نیکی ہُنٛد پہاڑ ربِ کائنات۔ یہِ بنہِ نیکی ہُنٛد بوٚڑ اکھ پہاڑ اکھ۔ قیامت کہِ دۄہ بنی یہِ مال خرٕچ کرُن عرشِ عظیم کہِ سایُک بٲعث۔ ابن القیم فرماوان، ٲخری زٕ نۄقطہٕ۔ ابن القیم فرماوان، دپان، اگر تُہۍ رۄب سٕنٛدِ وتہِ منٛز خرچٲیِو مال، قیامت کہِ دۄہ کرِ تۄہہِ شفاعت نصیب رب العالمین۔ یہِ بنہِ شفاعتُک بٲعث۔ یُتُے ہوت نہٕ کینٛہہ، بلکہِ ییٚلہِ تُہۍ رۄب سٕنٛدِ وتہِ منٛز پنُن مال خرٕچ کٔرِو، یِم دُنیا و آخرتٕکۍ تکلیف آسن، تِم کرِ تۄہہِ نِش دوٗر حضرت رب العالمین۔ دُنیا و آخرتٕکۍ تکلیف کرِ اللہ تعالیٰ تۄہہِ نِش دوٗر۔ رۄب کٔرِن سٲنۍ دُنیا و آخرتٕکۍ تکلیف اَسہِ نِش دوٗر۔ آمین یا رب العالمین۔ اوے ٲسۍ صحابہ رۄب سٕنٛدِ وتہِ منٛز پنُن محبوب مال خرٕچ کران۔ تبوک کِس موقعس پٮ۪ٹھ ابو بکر صدیق رضی اللہ عنہ پننہِ گریُک سورُے مال کران نبی علیہ السلامن پیش۔ گرِ کیٛاہ سا تھوٚوُتھ؟ دوٚپُن، تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ کٲفی، بیٚیہِ چھِ تِہنٛدِ خٲطرٕ تُہنٛز رضا کٲفی یا رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِ خٲطرٕ چھُ کٲفی اللہ تہٕ رۄب سُنٛد رسول علیہ السلام۔ فاروق اعظم رضی اللہ عنہ پنُن نصف مال کران پیش۔ عثمان غنی رضی اللہ عنہ اوٗنٹن ہُنٛد اکھ بوٚڑ ریوڑ کران پیش۔ ہلمس منٛز بٔرِتھ سۄن انان کینٛہہ صحابہ، ہلمس منٛز بٔرِتھ کھٔزٕر انان صحابہ۔ اکھ صحابی مزوٗر کرنہِ گژھان راتس یہودس باغس دِوان آب، سُہ چھُس کھٔزرٕ سیر تھاوان ہلمس اندر، سُے انان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلام أمۍ سُنٛد یہِ مال کران قبوٗل۔ أمِس چھِ راتس آسان یِمن پھیٚکٮ۪ن نِشان تٔرمٕتۍ آب ساران ساران۔ نبی علیہ السلام چھُس فرماوان، چون کھٔزرٕ سیر آو ییٚمہِ مالُک سردار مقرر کرنہٕ، کیازِ یہِ شیٚچھ دِژ وۄنۍ وۄنۍ جبرائیل علیہ السلامن۔ چٲنۍ یہِ کھٔزرٕ سیر، چون یِم کھٔزرٕ پاو، یہِ کوٚر ییٚمہِ مالُک سردار اللہ تعالیٰ ہن مقرر۔ صحابہ ٲسۍ نہٕ کانٛہہ موقعہٕ اتھٕ منٛز تراوان۔ ییٚتٮ۪ن تِمن خرچاونہٕ خٲطرٕ وننہٕ اوس یِوان، تِم ٲسۍ پنُن مال نچھاور کران در راہِ حضرت اللہ جل شانہ جل ذکرہ۔ بغیر سوچے سمجھے عیال خٲطرٕ روزیا کینٛہہ، بچن خٲطرٕ روزیا کینٛہہ، صحابہ ٲسۍ نہٕ یہِ فکر کران۔ تِم ٲسۍ دپان، تِہنٛدِ خٲطرٕ چھُ کٲفی اللہ تعالیٰ۔ تِہنٛدِ خٲطرٕ چھُ کٲفی اللہ تعالیٰ۔ تِم ٲسۍ پنُن مال اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کران۔ رۄب چھُ قرآنس منٛز فرماوان، مال خرٕچ کرن والیو، مال رۄب سٕنٛدِ وتہِ منٛز دِنہٕ والیو، مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة۔ رۄب سٕنٛدِ وتہِ منٛز مال دِنہٕ والیو، تۄہہِ چھو پتہ تُہنٛز مثال کیٛاہ چھِ؟ خرٕچ کرن والٮ۪ن ہٕنٛز مثال کیٛاہ چھِ؟ خرٕچ کرن والٮ۪ن ہٕنٛز مثال چھِ تمہِ اکہِ دانٕکۍ پٲٹھۍ، یُس اکھ دانہٕ تُہۍ زٔمیٖنس منٛز چھِو ترٛاوان، اتھ أکِس دانس چھِ ستھ ہیٚلہِ کھالان پروردگار۔ پرٛٮ۪تھ أکِس ہیٚلِس چھُ 700 دانہٕ عطا کران اللہ تعالیٰ۔ یعنی أکِس دانہٕ پھٔلِس چھُ 700 دانہٕ پھٔلۍ دِوان اللہ تعالیٰ۔ یُس رۄب سٕنٛدِ وتہِ منٛز 1 رۄپے دی، 700 گُناہ تام دِیَس اللہ تعالیٰ اجر، بلکہِ واللہ واسع علیم۔ امہِ آیتُک ٲخری حصہٕ، واللہ واسع علیم۔ رۄب چھُ واریاہ زیادٕ وسعت وول۔ 700 کٔمۍ ووٚن، امہِ کھۄتہٕ زیادٕ دِیَس ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اکھ مفسر چھُ بہتریٖن نۄقطہٕ لیکھان، دپان، زمیٖندارس چھُ یقیٖن آسان، ییٚلہِ بہٕ یہِ دانہِ پھوٚل ترٛاوان آبس اندر، امہِ پتہٕ ترٛاوان زمیٖنس منٛز، اتھ ہسا نیرن یقیٖناً ستھ ہیٚلۍ۔ أکِس دانہِ پھٔلِس نیرن یقیٖناً ستھ ہیٚلۍ۔ زمیٖندارس چھُ یہِ یقیٖن، پرٛٮ۪تھ أکِس ہیٚلِس آسن 100-100 پھٔلۍ۔ زمیٖندارس چھُ یہِ یقیٖن، أکِس پھٔلِس نیرن مےٚ 700 پھٔلۍ۔ گوٚو، زمیٖندارس چھُ دانس پٮ۪ٹھ یہِ یقیٖن کہِ اکھ دانہِ پھوٚل دی مےٚ 700 دانہِ پھٔلۍ۔ دَپان أمِس زٔمیٖندارَس گوٚژھ نا یقیٖن آسُن تٔمِس مُسبِّبُ الاسبابَس پٮ۪ٹھ، تٔمِس رۄبَس پٮ۪ٹھ، یُس أکِس دانہِ پھٔلِس 700 پھٔلۍ ہیٚکہِ دِتھ۔ أمِس زٔمیٖندارَس اگر تٔمِس پٮ۪ٹھ یقیٖن مضبوٗط آسہِ، 700 کٔمۍ ووٚن، تٔمِس دِیہِ اَمہِ کھۄتہٕ تہِ زیادٕ ذاتِ پاکہِ حضرتِ اللہ۔ مگر یقیٖن گژھِ أمِس زٔمیٖندارَس آسُن، یقیٖن گژھِ أمِس دانہِ پھوٚل وَوَن وٲلِس آسُن، أمِس گژھِ مضبوٗط اعتماد اللہ تعالیٰ سٕنٛدِس ذاتَس پٮ۪ٹھ آسُن، أمِس گژھِ مضبوٗط اعتماد آسُن۔ اللہ تعالیٰ قرآنِ کریٖمَس منٛز فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، رۄبہٕ سٕنٛدِ وَتہِ منٛز مال خرٕچ کرُن چھُے حض مومنیٖنن ہٕنٛزِ پزِ ایٖمانٕچ دٔلیٖل۔ یہِ چھے مُسلمانن ہٕنٛدِ پزِ ایٖمانٕچ دٔلیٖل، اگر تِم رۄبہٕ سٕنٛدِ وَتہِ منٛز پنُن مال خرٕچ کرن۔ انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم آياته زادتهم ايمانا وعلى ربهم يتوكلون۔ یا رسول اللہ صلی اللہ علیہ وسلم، سٲری چھِ ونان أسۍ چھِ ایمان وٲلۍ۔ تۄہہِ تہِ چھُ سارنٕے دعویٰ تُہۍ چھِو ایمان وٲلۍ، مےٚ تہِ چھُ دعویٰ بہٕ چھُس ایمان وول۔ مگر رۄب فرماوان پننِس حبیب صلی اللہ علیہ وسلمس، بہٕ حض ونے ایمان وٲلۍ کٕم؟ ایمان وٲلۍ گٔے تِم، ییٚلہِ تِمن برونٛہہ کنہِ رۄب سٕنٛز ذِکِر چھِ کرنہٕ یِوان، تِہنٛدۍ دِل چھِ خوفزد گژھان۔ ییٚلہِ تِمن برونٛہہ کنہِ رۄب سٕنٛدۍ آیات چھِ پرنہٕ یِوان، تِہنٛدِس ایٖمانس منٛز چھُ عذاب گژھان، تِہنٛدِس ایٖمانس منٛز چھُ عذاب گژھان۔ وعلى ربهم يتوكلون۔ ایمان وٲلۍ چھِ تِم، ییٚلہِ تِمن معاملہٕ چھُ پیچیدٕ آسان، تِم چھِ توکل کران رب العالمینس پٮ۪ٹھ، تِم چھِ اعتماد تھاوان رب العالمینس پٮ۪ٹھ۔ یُتُے ہوت نہٕ کینٛہہ، الذين يقيمون الصلاة۔ مومن چھِ تِم، یِم نماز قٲیِم چھِ کران، یِم نماز چھِ پران۔ ومما رزقناهم ينفقون۔ مومن چھِ تِم، یِم پنُن مال چھِ رۄب سٕنٛدِ وتہِ منٛز خرٕچ کران۔ اولئک هم المؤمنون حقا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمے گٔے پٔزۍ مومن۔ نتہٕ کرو أسۍ دعویٰ أسۍ چھِ مومن، اسہِ پزِ اتھ آیتس پٮ۪ٹھ پنُن پان ٹٹولُن۔ مومن چھُ سُہ، ییٚلہِ تٔمِس برونٛہہ کنہِ اللہ تعالیٰ سٕنٛز ذِکِر چھِ کرنہٕ یِوان، سُہ چھُ خوفزد گژھان۔ ییٚلہِ تٔمِس برونٛہہ کنہِ قرآنٕکۍ آیات چھِ پرنہٕ یِوان، تٔمِس چھُ ایٖمانس منٛز اضافہٕ گژھان، تٔمِس چھُ ایٖمان بڑان تَمہِ سۭتۍ، نہ کہِ تنگ گژھان تٔمِس دِل، ہے، یہِ کیازِ پران وۄنۍ یوٗت قرآن؟ مومن چھُ سُہ، یُس رۄبس پٮ۪ٹھ توکل چھُ کران۔ اسہِ چھُ ساسہٕ بدٮ۪ن پٮ۪ٹھ تٔکیہِ تھوٚمُت، اسہِ چھُ ساسہٕ بدٮ۪ن پٮ۪ٹھ اعتماد تھوٚمُت۔ فلٲنۍ گوٚو اولاد دِنہٕ وول، فلٲنۍ گوٚو رِزق دِنہٕ وول، فلٲنۍ گوٚو آب دِنہٕ وول، فلٲنۍ گوٚو رِزق عطا کرن وول، فلٲنۍ گوٚو پریشٲنی دوٗر کرن وول۔ اسہِ چھُ ساسن پٮ۪ٹھ تٔکیہِ تھوٚمُت۔ مومن چھُ سُہ، یُس تٔکیہِ تھایہِ صرف حضرت رب، ییٚمِس اعتماد آسہِ صرف رب العالمین سُنٛد، ییٚمِس بھروسہٕ آسہِ صرف رب العالمین سُنٛد۔ مومن گوٚو سُہ، یُس پنج وقت نماز کرِ قٲیِم۔ رمضان گُزرنس سۭتی گژھِ نہٕ مُسلمان نمازِ تہِ چھُٹی کرُن کینٛہہ۔ رمضانس روٗدۍ گِنتی ہٕنٛدۍ کٔژ تام دۄہ، وۄنۍ گژھِ مسجدن ہٕنٛز رونق ختم۔ نہ آسہِ ظہرس سۄ رونق، نہ عصرس، نہ مغربس، نہ عشاہس، نہ فجرس سۄ رونق۔ وۄنۍ آسہِ نہٕ کینٛہہ مسجدن ژونٛگ زالن وول تہِ کٕہٕنۍ۔ وۄنۍ لگہِ واریاہن مسجدن قُلُف، اللہ تعالیٰ بچٲیِن، بانگ تہِ پرِ نہٕ کٕہٕنۍ۔ مومن چھُ سُہ، یُس نماز کرِ قٲیِم۔ نماز قٲیِم کرنُک مطلب چھو پتہ کیٛاہ گوٚو؟ رۄبن ووٚن قرآنس منٛز، ییٚتٮ۪ن حُکم دیُتُن نمازِ ہُنٛد، تتٮ۪ن ووٚنُن قٲیِم کٔرۍزیو نماز۔ پرٕنۍ گٔے الگ چیٖز، قٲیِم کرُن گوٚو الگ چیٖز۔ پرُن گوٚو آز پرو، پگاہ پروٕے نہٕ، ظہر پرو، عصر پروٕے نہٕ، عصر پرو، مغرب پروٕے نہٕ، مغرب پرو، عشاء پروٕے نہٕ، مسجد منٛز پرو کُنہِ ساتہٕ، کُنہِ ساتہٕ پرو گرِ۔ پننِس موٗڈس پٮ۪ٹھ چھُ اَسہِ ڈِپٮ۪نڈ کران، پروا نہ پروا، کتٮ۪ن پرو، کِتھ پٲٹھۍ پرو۔ یہِ گٔے پرٕنۍ، بیٛاکھ گوٚو قٲیِم کرٕنۍ۔ قٲیِم کرنہٕ نِش چھو پتہ مُراد کیٛاہ گوٚو؟ قٲیِم کرنہٕ نِش گوٚو مُراد نماز پٔرۍزِ وقتس پٮ۪ٹھ۔ ان الصلاة كانت على المؤمنين كتابا موقوتا۔ کیازِ نماز چھے مقرر وقتن اندر اللہ تعالیٰ ہن فرض کٔرمٕژ۔ قٲیِم کرٕنۍ گٔے وقتس پٮ۪ٹھ پٔرۍزِ نماز۔ قٲیِم کرٕنۍ گٔے پابندی سان پٔرۍزِ نماز، پابندی سان۔ سلفن متعلق چھُ، تِمن ٲسۍ نہٕ 30 30، 40 40 ؤرین تکبیرِ اولیٰ تہِ فوت گژھان کِہیٖنۍ۔ سلف چھِ کران بیان، اسہِ نہ سا اوس نہٕ تکبیرِ اولیٰ فوت گژھان 30 ؤرین کِہیٖنۍ، 40 ؤرین کِہیٖنۍ۔ اسہِ چھنہٕ باجماعت نماز منٛزٕ 20، 25، 30 ؤرین پیمژٕے کانٛہہ۔ اسہِ کۭژاہ باجماعت نماز چھِ 30 یا 40 ؤرین منٛز پیمژٕ، انداز لگٲیِو پانے۔ أسۍ اگر کمپرومایز کُنہِ منٛز چھِ کران، سُہ گوٚو عبادتس منٛز۔ کامہِ منٛز چھِنہٕ أسۍ کمپرومایز کران کینٛہہ۔ دُکان گژھِ نہٕ پہرس بنٛد روزُن کینٛہہ، دپان گراکھ ژلن۔ خریدار چھُ پانے ذاتِ پاکِ حضرت اللہ جل شانہ۔ سُہ کرِ ییٚلہِ یژھِ یٲری کرٕنۍ، سُہ کرِ تِژھ یٲری یۄس نہٕ زٕہٕنۍ سورِ۔ سُہ سوزِ تیوٗتاہ یہِ نہٕ انسانس وہم و گُمانس منٛزٕے آسہِ، مگر اعتماد گژھِ تٔمِس رۄبس پٮ۪ٹھ آسُن، تٔمِس رۄبس پٮ۪ٹھ آسُن۔ میانیو عزیزو، مومن گوٚو سُہ ییٚمِس رۄبس پٮ۪ٹھ توکل آسہِ، یُس نماز قٲیِم کرن وول آسہِ۔ قٲیِم کرنُک مطلب وقتس پٮ۪ٹھ پرٕنۍ، قٲیِم کرنُک مطلب پابندی سان پرٕنۍ، قٲیِم کرنُک مطلب جماعت سان پرٕنۍ، قٲیِم کرنُک مطلب مسجدِ اندر پرٕنۍ۔ یِہوٚے گوٚو قٲیِم کرٕنۍ۔ یِمے ژور چیٖز یاد تھٲیزیو، وقتس پٮ۪ٹھ پرٕنۍ، پابندی سان پرٕنۍ، پابندی سان پرٕنۍ، جماعت سان پرٕنۍ، مسجدِ منٛز پرٕنۍ۔ یہِ گٔے قٲیِم کرٕنۍ۔ ژورن چیٖزن چھُ ناو قٲیِم کرٕنۍ۔ أسۍ چھا قٲیِم کران نماز؟ رمضانس سۭتی گژھِ نمازن تہِ وۄنۍ چھُٹی۔ یِمو رمضانس منٛز نماز شروع کٔر، پتھ کُن کیٛاہ گوٚو تہٕ کیٛاہ نہٕ گوٚو، تتھ سٲرسٕے کرِ اللہ تعالیٰ معاف۔ نماز ترٲیزیو نہٕ ہرگز تہِ۔ نماز چھِ کامیٲبی ہٕنٛز کُنٛز۔ نماز چھُ اسلامُک سر، اسلامٕچ چوٹی، اسلامُک تھم، دیٖنُک تھم چھُ یہِ نماز۔ گۄناہ گار ہیٚکہِ انسان ٲسِتھ، خطا کار ہیٚکہِ انسان ٲسِتھ، عٲب دار ہیٚکہِ انسان ٲسِتھ۔ اَسہِ چھا کم عٲب؟ تۄہہِ ما باسان یُس ممبرس پٮ۪ٹھ کھسان، یہِ چھُ دودھ سے دھلا ہوا؟ أمِس تُہنٛدِ کھۄتہٕ زیادٕ عیب آسان۔ نماز کٔرِو قٲیِم۔ اکھ اُمید چھِ، قیامت ییٚلہِ بپا گژھِ، رۄبس ونو، رۄبا، گۄناہ کٔرۍ، خطا کٔرۍ، مگر اکھ چیٖز، یہِ جبیٖن جُکو نہٕ ژےٚ ورٲے کٲنٛسے برونٛہہ کنہِ۔ یہِ جبیٖن جُکیو ہمیشہِ چٲنسٕے دربارس منٛز۔ ممکن اللہ تعالیٰ ہس یی عار تہٕ سُہ کری ژےٚ معاف۔ نماز ترٲیزیو نہٕ کینٛہہ۔ مومن چھُ سُہ یُس نماز قٲیِم کرِ۔ مومن چھُ سُہ، یا رسول اللہ صلی اللہ علیہ وسلم، یُس پنُن مال رۄب سٕنٛدِ وتہِ منٛز خرٕچ کرِ۔ ومما رزقناهم ينفقون۔ الفاظ وٕچھزیو۔ مومن چھُ سُہ یُس میانہِ عطا کردٕ مالہٕ منٛز میانٮ۪ن وتن منٛز خرچایہِ۔ رۄب کیٛازِ ونان میانہِ عطا کردٕ مالہٕ منٛز؟ مال چھا اَسہِ پنُن؟ یہِ چھُ رۄب سُنٛد۔ مال چھُ رۄب سُنٛد۔ رۄب دپان، میانہِ عطا کردٕ مالہٕ منٛز یُس خرٕچ کرِ۔ رۄب کوٗتاہ مہربان۔ ان اللہ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنہ۔ رۄب دپان، بہٕ چھُس مومنیٖنن سۭتۍ سودا کران۔ کُس سودا؟ جنتُک سودا۔ کتھ عوض؟ یِہنٛدِس زُوس عوض، بیٚیہِ یِہنٛدِس مالس عوض۔ کوٗتاہ سودا عظیٖم۔ مال دِیِو، یہِ چھُ مال حقیٖر چیٖز۔ اَتھُک مل، از چھُ، پگاہ چھُیی نہٕ۔ مال کیٛاہ چھُ؟ بوٗٹٕچ خاکھ، چپنہِ ہٕنٛز خاکھ۔ رۄب دپان، اتھ معموٗلی چیٖزس بدل چھُس بہٕ مومنس جنت دِوان۔ مال چھُس میونُے، خریٖدار تہِ وٕچھِو کُس۔ رۄب دپان، دِنہٕ وول بٕے، مٲلِک بٕے، خریٖدار تہِ بٕے۔ یُس دِوان، سودا تہِ کران سُے۔ سودا کمیُک؟ جنتُک۔ ان اللہ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنہ۔ دیُتُکھ مے، پتہٕ ہیوٚت مےٚ واپس۔ اتھ بدل کیٛاہ دیُت مےٚ؟ جنت۔ أسۍ چھِنہ جنتٕکۍ طلبگار؟ اَسہِ گژھِ رۄب جنت دیُن۔ رۄب دپان، میانہِ عطا کردٕ مالہٕ منٛز یُس رۄب سٕنٛدٮ۪ن وتن منٛز چھُ، میانٮ۪ن وتن منٛز خرٕچ کران۔ اولئک هم المؤمنون حقا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے چھُے پٔزیور مومن۔ یِہوٚے چھُے پٔزیور مومن۔ پٔزیور مومن گوٚو سُے یُس رۄب سٕنٛدِ وتہِ منٛز مال خرچایہِ۔ بلا خوف، بلا تردد، بلا کانٛہہ ڈر، بلا کانٛہہ وسوس، رۄب سٕنٛدِ وتہِ منٛز پنُن مال لُٹاوان۔ أمِس نفرس چھُنہٕ، أمِس شخصس چھُنہٕ اللہ تعالیٰ ضایع کران، أمِس چھُنہٕ اللہ تعالیٰ ضایع کران کینٛہہ۔ رۄب سٕنٛدِ وتہِ منٛز ییٚلہِ تُہۍ پنُن مال خرٕچ کٔرِو، یہِ بنہِ تُہنٛدٮ۪ن گۄنہن ہٕنٛدِ بخششُک ذٔریعہٕ۔ سورۃ الحشر، رۄب فرماوان، ومن یوق شح نفسه فاولئک هم المفلحون۔ یُس مال کہِ حرصہٕ نِش بچاونہٕ آو، یُس مال کہِ حرصہٕ نِش بچاونہٕ آو، سُہ گوٚو کامیاب۔ تٔمِس دیُت نجات ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اگر تۄہہِ از مال رۄب سٕنٛدِ وتہِ منٛز خرٕچ کوٚروٕ، مایوس چھُنہٕ گژھُن، تۄہہِ میلیووٕ نجات رۄب سٕنٛدِس دربارس منٛز، انشاءاللہ۔ صحابی اکھ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، مےٚ حظ چھُ کھٔزرٕ باغ، مےٚ لبہِ چھُ پھلٲنِس تہِ کھٔزرٕ باغ، تٔمِس چھِ تتھ اندر کُلۍ، مےٚ چھُ کُل اکھ ضروٗرت، تاکہِ بہٕ گنٛڈٕ ہا یہِ کھٔزرٕ باغ، بہٕ گنٛڈٕ ہا یہِ کھٔزرٕ باغ۔ نبی علیہ السلام اوٚن یہِ شخص بُلٲیِتھ، فرمٲیَس، چٲنِس بٲیِس چھُ چٲنِس باغس لرِ کھٔزرٕ باغ، أمِس دِ ہُہ کُل دِس، کھٔزرٕ کُل دِس، تاکہِ یہِ گنٛڈِ پننِس باغس۔ أمۍ کوٚر دِنس اِنکار۔ أمۍ دوٚپ، بہٕ نہ حظ دِمس نہٕ، بہٕ دِمس نہٕ کینٛہہ۔ ؤتھۍ تہٕ درٛاے، مجلس گٔے اختتام۔ اتھ مجلس منٛز اوس صحابی اکھ بِہِتھ۔ أمۍ صحابین بوٗز، ییٚمِس شخصس منٛگیٛاو نبی علیہ السلامو کھٔزرٕ کُل، أمۍ دیُتُس نہٕ۔ یہِ درٛاو مجلس منٛز أمِس پتہٕ پتہٕ، أمِس شخصس۔ ووتُس گرٕ۔ ییٚلہِ گرٕ ووتُس، تۄہہِ چھو پتہ کیٛاہ ووٚننس؟ دوٚپنس، بایہِ، ژےٚ چھُے پھلٲنۍ جایہِ کھٔزرٕ باغ، ژٕ ما کٕنکھ سُہ؟ کھٔزرٕ کُل چھُے، ژٕ ما کٕنکھ سُہ؟ أمۍ دوٚپُس، نہ، مےٚ چھُنہٕ کٕنُن۔ مےٚ نہ سا چھُنہٕ پنُن باغ کٕنُن کینٛہہ۔ مےٚ نہ سا چھُنہٕ پنُن کھٔزرٕ کُل کٕنُن کینٛہہ۔ دوٚپنس، اتھ عوض تہِ کٕنہِ ہن نہ سُہ اکھ کُل، بہٕ دِمے سورُے پنُن باغ ژےٚ، أکِس کُلِس عوض۔ زٔمیٖن تہِ گٔیی ژےٚ، میون باغ تہِ گوٚوُے ژےٚ۔ میون باغ چھُے واریاہ عمدٕ مال دِوان۔ أکِس کُلِس عوض دِمے سورُے پنُن مال، أکِس کُلِس عوض دِمے سورُے پنُن باغ، أکِس کُلِس عوض دِمے پنٕنۍ سٲرٕے زٔمیٖن، أکِس کُلِس عوض۔ یہِ آو، اِنسٲنی فطرتس منٛز چھُ حرص، لالچ، طمع۔ أمِس گوٚو طمع۔ دوٚپنس، ٹھیٖک چھُ۔ دوٚپنس، مگر مےٚ وَن تہٕ، اتھ کُلِس کیٛاہ ماشا چھُ یُتھ لٲرِتھ؟ یہِ چھُس بہٕ پنٕنۍ لفظ ونان۔ اتھ کُلِس کیٛاہ ماشا چھُ یُتھ لٲرِتھ؟ ژٕ چھُکھ مےٚ یوٗت دِوان أکِس کُلِس عوض؟ دوٚپنس، یہِ چھُ مےٚ تہٕ رۄبس درمیان، چٲنۍ کٲم چھِ دیُن، ژٕ رَٹ میون سورُے مال۔ سورُے مال کوٚرنس حوالہٕ، أمۍ روٚٹ یہِ کُل، آو در خدمتِ رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، پھلٲنۍ شخصس منٛگیاوو نا تۄہہِ کُل، تٔمۍ کوٚر اِنکار۔ سُہ حظ ہیوٚت مےٚ زٔمیٖنس تہٕ کھٔزرٕ باغس عوض، یا رسول اللہ، سُہ کُل حظ چھُ چون۔ خۄش گوٚو پیغمبر کریم صلی اللہ علیہ، یِمے گٔے جنتٕکۍ سودا۔ اسہِ اگر مسکیٖن دروازس پٮ۪ٹھ آو، اسہِ اگر رۄپیہِ 10 دِژس تہِ، گۄڈٕ ژھُنِس تذلیٖل کٔرِتھ، گۄڈٕ ژھُن ذلیٖل کٔرِتھ۔ او کٲمہ کارا کٔرۍ زِ۔ ژےٚ نَریو زنٛگو اوٚر دوٚر چھُکھ، ژےٚ کَتہِ چھے پَتہ یہِ چھُ اوٚر دوٚر؟ کینٛہہ تکلیٖف چھِ تِم آسان اِنسانَس، یِم نہٕ سُہ ظٲہِر چھُ ہٮ۪کان کٔرِتھ۔ بظٲہِر چھُ اِنسان باسان صحت مند، بظٲہِر چھُ اِنسان سٕنٛدِس رویَس پٮ۪ٹھ باسان بشاشت، دَپان دُنیہٕچ خوشی چھِ شاید أمۍ سٕنٛدسٕے دامنَس منٛز سمیٹنہٕ آمژٕ۔ مگر یِم تٔمِس أنٛدرِم حالات آسان، تِمن نہٕ وٲقف آسان۔ کالہٕ تہِ ووٚن مےٚ گۄگجہِ باغس منٛز، وٕنکیٚس وَنہو تۄہہِ۔ حال حالٕے آو میٲنِس آفسس منٛز نفر اکھ، سوٗٹ بوٗٹ لٲگِتھ، بڑٕ اصل۔ بیوٗٹھ سکوٗلس منٛز، چھُ سکوٗل کِس بارس منٛز پرژھان، فلٲنۍ چیٖز، فلٲنۍ چیٖز۔ مےٚ گوٚو پننہِ جایہِ خدشہٕ، پوٚز چھُ۔ مےٚ دوٚپ، یُس شاید اَسہِ چھِ کینٛہہ بچہِ اَتہِ، بچہِ 30 یا بچہِ 40، یِم سکوٗل کِس پونٛسس پٮ۪ٹھٕے چھِ پلان۔ تِہُنٛد خرچہٕ، تِہنٛزٕ کِتاب، تِہُنٛد بیگ، تِہنٛز یونیفارم، تِہُنٛد فیٖس، یہِ چھُ سورُے سکوٗلٕے کران تِمن پرٛووایڈ۔ مےٚ گوٚو شک، مےٚ دوٚپ، شاید آو یہِ کینٛہہ مُروت کرنہِ۔ اَمے حساب چھُ سوٗٹ بوٗٹ لٲگِتھ۔ أتھۍ اثناہس منٛز ژٔج أمِس أچھ ددرایہِ نیٖرِتھ۔ دوٚپُن، بہٕ چھُس نہٕ دِنہِ آمُت کینٛہہ، بہٕ چھُس آز ہیٚنہِ آمُت کینٛژھا۔ مےٚ سُہ وجہ؟ دوٚپُن، فلٲنۍ دُکان چھے حظ پتہ اسلام آبادس منٛز؟ آ۔ دوٚپُن، سُہ اوس میون۔ کاربارس منٛز گوٚو نۄقصان، سُہ تہِ گوٚو ختم۔ فلٲنۍ جایہِ اوس بیٛاکھ دُکان، سُہ تہِ اوس میون۔ کاربارس منٛز گوٚو نۄقصان، سُہ تہِ گوٚو ختم۔ دوٚپُن، میانیو بٔچِیو چھُنہٕ وُنیُک تام برانڈڈ پلوو ورٲے زٕہٕنۍ لوگمُت کینٛہہ۔ کھیوٚن چیوٚن اوس اعلیٰ آسان۔ طویل مُدت ہٮ۪تھ چھُس بہٕ مُفلِسی اندر۔ دوٚپُن، آز آوُس بہٕ اَمہِ موٗجوٗب منٛگنہِ، بہٕ چھُس گرِ درٛامُت، مےٚ چھُ بٔچی ووٚنمُت، مےٚ أنۍ زِ کھۄربان، مےٚ چھُنہٕ بٔچی کھۄربان تہِ کِہیٖنۍ۔ دوٚپُن، آز گژھٕ بہٕ بے عزت، اگر نہٕ بہٕ تٔمِس کھۄربان نِمہٕ، کیٛازِ مےٚ چھِ بچہِ معصوٗم، تِمن چھُ وُنہِ باسان سون مول چھُ ہُتھۍ پوزِشنس منٛز۔ میانٮ۪ن بچن چھَنہٕ میٲنۍ أنٛدرِم حال پتہ۔ وۄنۍ چھُسکھ نہٕ بہٕ تِم یژھان ڈِس ایپوینٹ کرُن، نا اُمید کرُن، تِم گژھن مایوس۔ وۄنۍ یہِ مےٚ گُدریومُت چھُ، بنیومُت چھُ، یہِ چھُم پننِس پانس، مگر بچن پٮ۪ٹھ گوٚژھ نہٕ امیُک اثر پیوٚن۔ بچی خٲطرٕ چھُم بوٗٹھ اَنُن، بوٗٹہٕ خٲطرٕ دِتۍ مےٚ کینٛہہ پونٛسہٕ، مےٚ چھُنہٕ بچی دِنہٕ خٲطرٕ کِہیٖنۍ۔ بعض اوقاتن چھِ یِتھۍ حالات تہِ أکِس اِنسانس پیش، بظٲہِر چھُ اِنسان باسان، یہِ چھُ سوٗٹ بوٗٹھ لٲگِتھ، أمِس کیٛاہ آسہِ معاملہٕ؟ یہِ آسہِ ژورو سِنیو کھٮ۪وان، ترٛیٚیو پانٛژو سِنیو کھٮ۪وان، ترٛیٚیو سِنیو کھٮ۪وان، أمِس کیٛاہ مسلہٕ آسہِ؟ مگر یِم تٔمِس حالات پانس پتہ چھِ آسان، تِم چھِنہٕ اَسہِ پتہ آسان۔ اَسہِ ییٚلہِ کانٛہہ سٲیِل آو تہِ، اَسہِ ژھٕنِس تذلیٖل کٔرِتھ، اَسہِ کوٚر بے عزت، اَسہِ کوٚر بدنام۔ کُنہِ ساتہٕ پیٚیہِ سٲیِلن چوب تہِ، اگرچہِ یِہن تہِ پیٚیہِ اَسہِ مانُن، فراڈ تہِ چھِ واریاہ کران۔ دھوکہٕ تہِ چھِ واریاہ دِوان بٮ۪مار دٲری ہٕنٛدِس ناوس پٮ۪ٹھ، بٮ۪مار دٲری ہٕنٛدِس ناوس پٮ۪ٹھ۔ بہٕ وَنہو تۄہہِ، لاسٹ ٹایم چھُ رنگریٹس منٛز اَسہِ جمعہ، اَسہِ آو جمعیتُک خط اکھ، برابر چھُ جمعیت کِس لیٹر پیڈس پٮ۪ٹھ خط بنٲیِتھ۔ انتظامیہن ووٚن، یتھ خطس حض چھُ اعلان کرُن، أمۍ حض کٔرۍ راتہٕ پٮ۪ٹھ واریاہ فون۔ نفر چھُ کران انتظامیہس فون، بہٕ چھُس محکمہ پولیسُک آفیسر، ییٚمِس شخصس کرنٲیزیو مدد، یہِ چھُ مصیبت زد۔ یُس فون چھُ کران، یُس یہِ ونان چھُ، یُس پریٹینڈ چھُ کران، بہٕ چھُس پولیس آفیسر، یہِ شخص چھُ پانے فراڈ نفر۔ یہِ چھُ پننہِ خٲطرٕ یہِ پونٛسہٕ جمع کران۔ أمۍ چھِ کاغذات بنٲومٕتۍ، سُہ کوٹھ چھُ، اللہ تعالیٰ بچٲیِن، کینسر پیشنٹ۔ انتظامیہن دیُت مےٚ خط رنگریٹس منٛز، یِم آسن میڈیا وٲلۍ گواہ۔ مےٚ ییٚلہِ خط اتھس منٛز روٚٹ، یہِ کوٚر مےٚ بنٛد۔ مےٚ دوٚپمکھ، یہِ چھُ فیک خط، یہِ چھُنہٕ جماعتُک خط کینٛہہ۔ یِمو دوٚپ، نہ حض، یہِ چھُ جماعتُک خط۔ مےٚ دوٚپمکھ، یتھ خطس کرٕ نہٕ بہٕ چندٕ جمع کِہیٖنۍ۔ یِمو دوٚپ، ٹھیٖک حض چھُ۔ مےٚ دوٚپُس، بہٕ کرٕ جمعہ پتہٕ تۄہہِ سۭتۍ کتھ۔ ییٚلہِ جمعہ مۄکلو پٔرِتھ، انتظامیہ سۭتۍ کٔر مےٚ کتھ۔ مےٚ دوٚپُس، یہِ خط کتہِ پٮ۪ٹھ آو؟ دوٚپُکھ، اسہِ نہ حض چھِ پتہ، یہِ چھُ کُس تام آمُت، أمۍ چھُ مسجدِ منٛز ترٛوومُت یہِ خط جمع کرنہٕ خٲطرٕ۔ مےٚ دوٚپُس، اچھا۔ مےٚ دوٚپُس، أمۍ کیٛاہ ووٚن بہٕ چھُس؟ دوٚپُن، أمۍ نہ حض ووٚن نہٕ پانہٕ کِہیٖنۍ، أمۍ دوٚپ، ہے، تس کوٹھس چھُ مُصیٖبت۔ مگر پتہٕ حض کوٚر پُلیٖسٕکۍ أکۍ بٔڑۍ آفیسرن فون۔ ییٚلہِ یِمو یہِ ہن ووٚن، مےٚ دوٚپمَس، یہِ چھُ بالکل 100% فراڈ خط۔ مےٚ دوٚپ، ییٚمۍ پُلیٖس آفیسرن فون کوٚر، تٔمۍ کیٛاہ ووٚن؟ دوٚپُکھ، تٔمۍ حض ووٚن، بہٕ چھُس DSP پُلیٖسس منٛز۔ مےٚ دوٚپ، دِیِو نمبر یوٗرۍ۔ ییٚلہِ مےٚ تِمو نمبر دیُت، مےٚ ییٚلہِ اَکٲے رِنٛگ أمِس کٔر، أمۍ ژھُن فون ژٔٹِتھ۔ ییٚلہِ مےٚ بیٚیہِ نمبرٕ پٮ۪ٹھ أمِس کال کٔر، انتظامیہ چھُ أتۍ۔ مےٚ ییٚلہِ أمِس کال کٔر، أمۍ تُل۔ مےٚ دوٚپُس، DSP صٲب، ژٕ کَتھ محکمَس منٛز چھُکھ کٲم کران؟ دوٚپُن، نہ حض، کیٛازِ؟ مےٚ دوٚپ، ژےٚ چھُتھ رنگریٹس منٛز خط ترٛاونومُت اور ژےٚ چھُتھ رنگریٹ انتظامیہس فون کوٚرمُت، ییٚمہِ خٲطرٕ کٔرۍزیو چندٕ جمع۔ دوٚپُن، اہن حض، یہِ چھُ بٮ۪مار اکھ۔ مےٚ دوٚپُس، یپٲرۍ حض، ژےٚ چھے پتہ بہٕ کُس چھُس؟ مےٚ دوٚپ أمِس پنُن ناو، بہٕ چھُس مبشر ویٖرِ پٮ۪ٹھ۔ یُتُے میون وَنُن، فون گوٚو أتی سوئچ آف۔ یِمو دوٚپ، نہ حض، ژےٚ کَتہِ توٚرُے فِکرِ یہِ چھُ فراڈ؟ مےٚ دوٚپ، مےٚ ٲس پتہ یہِ چھُ فراڈ۔ یہِ شخص چھُ پننہِ خٲطرٕ پٔتِم ؤری واد ہٮ۪تھ چندٕ پانے جمع کران۔ ییٚلہِ اسہِ پرسنلی ویریفکیشن کٔر، شخص چھُ پزے پُلیٖس محکمس منٛز کٲم کران، بحیثیت آفیسر نہٕ کینٛہہ، بحیثیت اکھ عام پُلسہٕ وول محکمہ پُلیٖسس منٛز کٲم کران۔ امہِ پتہٕ چھُ أمۍ شخصن فیک ڈاکومنٹس بنٲومٕتۍ، یہِ چھُ سٲرسٕے کٔشیٖرِ یِم ڈاکومنٹ پھِرناوان۔ سوشل میڈیاہس پٮ۪ٹھ تہِ چھِ یِم ڈاکومنٹ یِوان۔ یہِ شخص چھُ پننہِ خٲطرٕ چندٕ کران جمع۔ اتِکۍ مقٲمی لُکھ چھِ ونان، یہِ چھُ کالہٕ انان اکھ گٲڑۍ، صُبحن انان بیٛاکھ گٲڑۍ۔ یِتھۍ تہِ چھِ نفر۔ اسہِ آو اوترٕ ٹنٛگمرگہِ ہُنٛد اکھ صاحب، أمۍ ترٛوو خط یوت مسجدِ منٛز تھوٚد۔ بہٕ چھُس یِتھے پٲٹھۍ تقریر کران، دعا کران، شاہد شوکت صٲب تہِ تمہِ دۄہ مسجدِ منٛز۔ شخص گوٚو مسجدِ منٛز کھڑا۔ أمۍ ووٚن، بہٕ حض چھُس کورِ مول، مےٚ کٔرِو چارٕ، مےٚ کٔرِو مدد، تعاوُن کٔرِو۔ مےٚ بیٚہنو یہِ دورانِ خطبہٕ پتھر۔ کیازِ یِم نفر چھِ تھوڑا بہت تگان پرٛزناوٕنۍ، یِمن چھُ ڈرامہ کرنُک انداز آسان۔ یاد گژھِ تھاوُن، ییٚمۍ سٕنٛز آواز بُلند آسہِ، تٔمۍ سُنٛد کیس چھُ کمزور آسان۔ ییٚمِس آواز نرم آسہِ، تٔمۍ سٕنٛدِس کیسس منٛز چھِ مضبوٗطی آسان۔ یُس کرٛٮ۪کناد چھُنہ تُلان، اکثر چھُ غلط یِہوے آسان۔ کیازِ یہِ چھُ پننہِ کرٛٮ۪کناد سۭتۍ یژھان حقیٖقت چھُپاوٕنۍ۔ کرٛٮ۪کناد تُلن وول چھُ اکثر موقعن پٮ۪ٹھ غلط آسان۔ ییٚمِس کیس مضبوٗط چھُ آسان، ییٚمِس دٔلیٖل چھِ آسان مضبوٗط، سُہ چھُ بڑٕ نرمی سان پیش۔ سُہ چھُ دَپان، ہے، دٔلیٖل چھِ یِتھ پٲٹھۍ، میون دعویٰ چھُ یِتھ پٲٹھۍ، اور یہِ چھُ انشاءاللہ کامیاب گژھان۔ مےٚ بیٚہنو یہِ دورانِ خطبہٕ پتھر۔ مےٚ ووٚن انتظامیَس، یہِ چھُ انتہٲیی زیادٕ تُہنٛز کمزوری کہِ اکھ شخص گژھِ دورانِ خطبہٕ کھڑا یِتھ پٲٹھۍ۔ یِمن دوٚپ مےٚ، أمِس مہٕ دِیِو کٕہٕنۍ تہِ چندٕ۔ سلام پھِر مےٚ، یہِ درٛاو ؤلۍ ؤلۍ نٮ۪بر، یہِ بیوٗٹھ دروازٕ، أمۍ کٔر رۄپیَس 12-14 ساس أتی جمع۔ ییٚلہِ یِم جمع گٔے، انتظامیَس ووٚن مےٚ أتی، مےٚ دوٚپُس، یِم پونٛسہٕ کٔرِو ضبط أمِس صاحبَس نِش، أمِس نِش رٔٹِو یِم پونٛسہٕ۔ اَتہِ آیہِ جوان زٕ ژور، ہے مولوی صٲب، ژٕ چھُکھ سختی کران، أمِس حض چھُ مُصیٖبت، یہِ حض چھُ چشمہٕ اوٚش ترٛاوان۔ بالکل ووٚن نہٕ مےٚ انتظامیہس کِہیٖنۍ، مےٚ ووٚن تِمن، یِم پونٛسہٕ گژھن کُنہِ تہِ صوٗرتس منٛز ضبط کرٕنۍ۔ اگر یہِ حقدار چھُ، انشاءاللہ واتہِ أمِس یہِ حق۔ اگر نہٕ یہِ حقدار چھُ، تیٚلہِ وٕچھو أمِس سۭتۍ کیٛاہ کرو۔ انتظامیہن کٔرۍ پونٛسہٕ ضبط، أڑۍ ٲسۍ پونٛسہٕ ٲسۍ تِم چندن بٔرمٕتۍ، یہِ صاحب درٛاو۔ أمِس روٚٹ اَسہِ پراپر ایڈریس، اَسہِ کوٚر آدھار کارڈ أمۍ سُنٛد ضبط۔ انتظامیہ ووت، بیٚیہِ دۄہ ووت ٹنٛگمرگ، تَتہِ کوٚرُکھ معلوٗم أمِس شخصس مُتعلق۔ أمِس شخصس چھِ ترٛٮ۪ن بچن ترٛےٚ مکان، ترٛٮ۪ن بچن ترٛےٚ گاڑِ، 10-15 کنال زٔمیٖن۔ ہے، أمِس کیٛاہ دٔلیٖل؟ أمِس چھُ عادت۔ أمِس شخصس چھُ بیٚچھنس عادت۔ أمِس چھِ سٲری بچہٕ نکھٕ وٲلِتھ۔ یہِ چھِ حالت۔ أسۍ وَنو نہٕ فراڈ چھُنہٕ گژھان، فراڈ تہِ چھُ گژھان۔ مگر کینٛہہ چھِ آسان بڑٕ مستحق، تِہُنٛد پزِ اَسہِ بڑٕ خیال، تِہُنٛد پزِ خیال تھاوُن۔ اَوَے پزِ ہمسایہِ گِری منٛز گۄڈٕ وٕچھُن، رشتہٕ دٲری منٛز وٕچھُن، مےٚ ما چھُ کانٛہہ محتاج، کانٛہہ ہمساے، کانٛہہ رشتہٕ دار ما مسکیٖن۔ بہٕ ما کالچن پانس ترٛیٚیو سِنیو کھٮ۪وان، کالچن ما مےٚ ہمساے فاقے، أمۍ سٕنٛدۍ اولاد ما فاقے، أمۍ سٕنٛدۍ گرِکۍ ما فاقے، مےٚ ما رشتہٕ دارو منٛز کانٛہہ فاقے زندگی بسر کرٕ؟ یہِ پزِ اَسہِ بڑٕ کیٖنلی واچ کرُن، بڑٕ کلوزلی پزِ اَسہِ یہِ اوبزرو کرُن۔ ہمسایہِ گری منٛز دِیِو نظر، برادری منٛز دِیِو نظر۔ بعض اوقاتن چھُ برادری منٛز تہِ أکِس انسانس مصیبت یِوان۔ بیٚیِس برادرس چھنہٕ پتہٕے آسان، بیٚیِس دوستس چھنہٕ پتہٕے آسان۔ تھوڑا بہت گژھِ، دوستان گژھِ نہٕ مفاد پرستی پٮ۪ٹھ مبنی آسُن۔ ییٚمہِ ساتہٕ دوستس رۄپیہِ 10 آسن، تَمے ساتہٕ چھُ دوس۔ ییٚلہِ أمِس گٲڑۍ آسہِ، تَمے ساتہٕ چھُ دوس۔ ییٚلہِ یہِ ہوٹلن کھیایہِ، ریسٹورنٹن کھالہِ، تیٚلے چھُ دوس۔ نہ، اصل دوست چھُ سُہ یُس مصیبتو منٛز پننِس دوستس اکار بکار، پننِس دوستس پرژھِ، ژےٚ کیٛاہ چھُے ضروٗرت؟ ژٕ ما چھُکھ کُنہِ تکلیفس منٛز؟ ژےٚ ما چھُے کانٛہہ مصیبت؟ چٲنۍ بچہِ چھا کھٮ۪وان چٮ۪وان؟ چانٮ۪ن بچن چھا پرٛٮ۪تھ کانٛہہ سہوٗلیت میسر؟ یِہوٚے گوٚو حقیٖقی دوس۔ اَسہِ اگر دوستان کوٚر تہِ، اَتھ منٛز اوس مفاد پَنُن، انٹرسٹ پَنُن۔ کیٛازِ سا یہِ چھُ مےٚ دوس، أمِس چھِ گٲڑۍ۔ یہِ چھُ دوس، یہِ چھُ مالدار، أمِس چھُ مول مالدار۔ یہِ چھُ دوس، یہِ چھُ کالَس نِوان گُلمرگ، صُبحن کھالان پہلگام۔ اَسہِ چھُ دوستان أتھۍ پٮ۪ٹھ تھوٚمُت۔ سون دوستان گژھِ اخلاصس پٮ۪ٹھ مبنی آسُن۔ سٲنِس دوستانس منٛز گژھِ اللہ تعالیٰ سٕنٛز رضا ملحوظ آسٕنۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ رۄب سٕنٛدِ وَتہِ منٛز کوٚرُے مال خرٕچ، یہِ آوُے نفسہٕ کہِ حِرصہٕ نِش بچاونہٕ۔ اولئک هم المفلحون، یِہوٚے چھُے کامیاب یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس حض رۄب سٕنٛدِ وَتہِ منٛز پَنُن مال خرٕچ کَرِ، یہِ مال حض بَنی أمِس قیامت کہِ دۄہ ذخیٖرٕ، آخرتُک ذخیٖرٕ بَنٮ۪س یہِ مال۔ رۄب بَنٲیِن سٲنِس مالَس تہِ آخرتُک ذخیٖرٕ۔ آمین یا رب العالمین۔ وأقرضوا الله قرضا حسنا وما تقدموا لأنفسكم من خير تجدوه عند الله۔ یُس رۄبَس چھُ قرضِ حسنہ دِوان، رۄبَس چھےٚ چانہِ تہٕ میانہِ قرضٕچ ضروٗرت؟ زٔمیٖن، آسمان، یہِ کینٛژھا زٔمیٖنَن اندر، یہِ کینٛژھا آسمانَن اندر، زٔمیٖن کٮ۪ن تہہ خانَن اندر، آسمان کٮ۪ن تہہ خانَن اندر، بالائے خانَن اندر، یہِ کینٛژھا، یہِ سورُے چھُ حضرت رب العالمین سُنٛد۔ سمندرن اندر، ریگستانن اندر، کوہ بیابانن اندر، جنگلن اندر، یہِ کینٛژھا، یہِ چھُ سورُے اللہ تعالیٰ سُنٛد۔ یہِ چھُ سورُے اللہ تعالیٰ سُنٛد۔ مالک اللہ تعالیٰ تمام ییٚمہِ کائناتُک۔ تٔمِس چھُ طاقت کُن فیکونُک، سُہ یژھِ یَتھ کائناتس تہس نہس کرُن، لفظِ کُن سۭتۍ کرٮ۪س تمام کائناتس تہس نہس۔ تٔمِس چھِ چانہِ قرضٕچ ضروٗرت؟ نبی علیہ السلامو فرمو، قیامتس قریب، دریائے نیلس نزدیک، دریائے فراتس نزدیک، زمین گژھِ چاک، زمین گژھِ ؤسِتھ۔ تۄہہِ چھا پتہ کوٗتاہ سۄن نیرِ زمین منٛز؟ نبی علیہ السلامو فرمو، سۄنہٕ سٕنٛدۍ پہاڑ کھسن زمین منٛز۔ یِم چھِ تِم چھُپے ہوئے خزانہٕ یِم زمینس منٛز چھِ اللہ تعالیٰ ہس۔ سۄنہٕ سٕنٛدۍ پہاڑ کھسن زمین منٛز، تھمب کھسن سۄنہٕ سٕنٛدۍ زمین منٛز ہیوٚر۔ نبی علیہ السلامو فرمو، تتھ موقعس پٮ۪ٹھ تھٲیزیو خیال، تُہۍ گٔژھِو نہٕ سُہ مال حٲصِل کرنہٕ خٲطرٕ، یہِ نا لالٕچ گژھِ۔ اَسہِ کیٛازِ چھُنہٕ مال؟ تُہۍ گٔژھِو سُہ سۄن حٲصِل کرنہٕ خٲطرٕ۔ دُنیا لارِ تُکُن، اَسہِ میلہِ سۄن۔ ییٚمِس ییٖژاہ مرضی آسہِ گژھُن، سُہ آسہِ تیوٗتاہ سۄن کران حٲصِل۔ اَسہِ فرمووُکھ، سُہ سۄن کٔرۍزیو نہٕ حٲصِل کینٛہہ، سُہ بنِوٕ تُہنٛدِ ہلاکتُک سبب۔ ہلاک گٔژھِو اگر تُکُن گٔیوٕ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ رب العالمین تھٲیِن یَتھ جماعتس سلامت۔ وآخر دعوانا أن الحمد لله رب